افسوس دُنیا یُس زَن سارنٕے چھُ پَتہ۔ بڑٕ مشہوٗر۔ اگر أسۍ أتھۍ پٮ۪ٹھ پَکو، افسوس دُنیا کٲنٛسہِ نہٕ لوٚگ سمسار سۭتی۔ پَتہٕ ووٚتھ لاکَن وٕچھ تہٕ کَم کَم مزار وٲتی۔ پَتہٕ وٕچھ لاسٹَس چھِ وَنان رجب حٲمدٕ سُلہِ یِم درٛاے مٔنزلَس وٲتی۔ بِلکُل۔ عجب عملہ کر تہٕ آسَکھ عٲرفَن سۭتی۔ یعنی سُلہِ وۄتھُن گوٚو نہٕ یہِ نِندرِ، نہ، سُلہِ وۄتھُن گوٚو جوٲنی منٛزٕے خۄدا بارہمولاہَس منٛز۔ تہٕ تَمہِ پَتہٕ سَپُد یِمَن مُلاقات، یُس زَن بہلہِ پایہِ صوٗفی شٲعر اَکھ تھوٚد، أسۍ وَنو لَسہٕ خان فِدا رحمتہ اللہ علیہ۔ تِم ہٮ۪کو نہٕ یِتھ پٲٹھۍ ؤنِتھ کینٛہہ۔ بوٚڑ بار کرامت چھِ یِہوٚے وَنہٕ بہٕ۔ یہِ چھِ بٔڑ کراماتٕے کہِ تھٔدۍ تھٔدۍ افسر، بِلکُل۔ PhD، IAS، IPS، KAS، أکِس اَن پَڑھس نِش اَتٮ۪تھ اون مانُن، اَتٮ۪تھ بیعت کَرٕنۍ، یہِ چھِنہ، یہِ چھِ کراماتٕے۔ افسوس دُنیا کٲنٛسہِ نا لوٚگ سمسار سۭتی، افسوس دُنیا کٲنٛسہِ نا لوٚگ سمسار سۭتی، پتو لاکن وٕچھ تہٕ کم کم مزار وٲتی۔ افسوس دُنیا کٲنٛسہِ نا لوٚگ سمسار سۭتی، افسوس دُنیا کٲنٛسہِ نا لوٚگ سمسار سۭتی، پتو لاکن وٕچھ تہٕ کم کم مزار وٲتی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، وٕنکیٚس چھِ أسۍ بالکل موجوٗد ستورہ ترال علاقس منٛز، یُس زن ترال پٮ۪ٹھ سٮ۪ٹھاہ دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن ستورہ چھِ ونان۔ تہٕ ییٚتہِ زن اکھ مشہوٗر تہٕ معروٗف شخصیت، یۄس زن سانہِ وادی کٔشیٖرِ اندر موجوٗد، یتھ ستورہ علاقس منٛز موجوٗد، ییٚمِس زن جناب رجب حامد صٲب رحمتہ اللہ علیہ ونان چھِ۔ تہٕ واریاہ لُکھ یِم زن تِہنٛز شٲعری، تِہنٛز حالات زندگی، تِہنٛز نصیحت، بلکہِ یۄس زن تِہنٛز نصیحت ٲس أکِس حقیٖقی انسانس متعلق، سۄ چھِ آز تہِ سانٮ۪ن جوانن نظرِ گژھان۔ تہٕ ناظرین محترم، آز یُس زن تِہُنٛد عُرسہِ مُبارک یِوان مناونہٕ 16 مے بروز برٛٮ۪سوار، تِہُنٛد عُرسہِ مُبارک یِوان مناونہٕ بڑٕ جوش و خروش سان، یتھ منٛز واریاہ تعدادس منٛز لُکھ ییٚتہِ بڑٕ عقیدت و احترام سان شرکت کران۔ پٔکِو کرو بسم اللہ، اسہِ سۭتۍ چھِ موجوٗد یِم زن تِہنٛدے خاندانس سۭتۍ تعلق چھُ تھاوان، تہٕ یِمن نِش زانو أسۍ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ تُہُنٛد اسم شریف کیٛاہ حظ چھُ؟ مےٚ حظ چھُ ناو ندیٖم الطاف۔ ندیٖم الطاف۔ تہٕ تُہۍ ؤنِو حظ، یُس زن جناب رجب حامد صٲب رحمتہ اللہ علیہ، یِہُنٛد ؤنۍتو تُہۍ حالاتِ زندگی حظ۔ یُس زن رجب حامد صٲب چھُ، یِم زاے 23 مئی 1910 منٛز، بِلکُل۔ ییٚتہِ گامس منٛز۔ چوٗنٛکہِ ییٚمہِ ساتہٕ یِم لۄکٹی ٲسۍ تہٕ یِمن گوٚو یہِ پیٖرٕ مُریٖدی ہُنٛد شوق۔ بِلکُل۔ تہٕ 14 ؤری چھُ أمۍ گۄڈٕنیُک مُرشِد کوٚرمُت جناب میٖرک صٲب شالمور رحمتہ اللہ علیہ۔ بِلکُل۔ پتہٕ روٗزۍ تِمن نِش یِم 5 ؤرین۔ تِہنٛدسٕے وننس پٮ۪ٹھ، یعنی یِمن اوس ییٚتہِ پٮ۪ٹھ شالمور پٮ۪وان واریاہ دوٗر گژھُن، تِمن دۄہن ٲس نہٕ گاڑِ واڑِ کِہیٖنۍ تہِ۔ تِہنٛدسٕے وننس پٮ۪ٹھ پیوٚو یِمن تِہنٛدے، یہِ ہسا یہِ، زندگی منٛز دوٚیِم مُرشِد کرُن، ییٚمِس ناو اوس عبدالغفار تٲنترے، یِم زن میڈورہ ترالٕکۍ چھِ۔ بِلکُل۔ تِمن سۭتۍ روٗدۍ یِم 18 ؤرین یا 20 ؤرین، 18 پٮ۪ٹھ 20 ؤرین تام روٗدۍ یِم تِمن سۭتۍ وۄتھان بیٚہوان، بِلکُل۔ ییٖتِس کالس تِم حالہ حیات ٲسۍ۔ پتہٕ ییٚلہِ تِم ییٚمہِ دُنیا درٛاے تہٕ تِمو کوٚر یِم پننہِ جایہِ جانشیٖن، تحریٖرن تہِ تہٕ تقریٖرن تہِ۔ بِلکُل۔ تہٕ تَمہِ پتہٕ ٲسۍ یِم، بنٲے یِمو مُریٖد ؤریٖد واریاہن جایَن بارہمولاہَس منٛز۔ بِلکُل۔ تہٕ تَمہِ پتہٕ سَپُد یِمن مُلاقات، یُس زَن بہلہِ پایہِ صوٗفی شٲعر اکھ تھوٚد، أسۍ وَنو، لَسہٕ خان فِدا رحمتہ اللہ علیہ۔ تہٕ ترٛیٚیِم مُرشِد بنے پتہٕ تِمن جناب لَسہٕ خان فِدا رحمتہ اللہ علیہ۔ تِمن سۭتۍ تہِ روٗدۍ یِم تقریٖباً 20 ؤرین یِوان گژھان، ییٖتِس کالس تِم حالہ حیات ٲسۍ۔ پتہٕ ییٚمہِ ساتہٕ تِم ییٚمہِ دُنیا درٛاے تہٕ تِمو کٔرۍ یِم پننہِ جایہِ جانشیٖن، تحریٖرن تہِ تہٕ تقریٖرن تہِ مُقرر۔ بِلکُل۔ تہٕ یہِ مِشن چھُ وُنہِ تہِ، یوٚتام حٲمِد صٲب ٲسۍ بذاتِ خۄد یتھ دُنیاہس منٛز، تہٕ یہِ مِشن روٗدۍ تِم چلاوان۔ بِلکُل۔ تہٕ 2008 منٛز درٛاے تِم ییٚمہِ دُنیا، کوٚر تِمو نقل، تہٕ 2008 پٮ۪ٹھ تہِ چھِ أسۍ یہِ، انشاء اللہ الرحمن، یہِ تُہُنٛد یُس یہِ مِشن چھُ، صوٗفیتُک مِشن چھُ، انشاء اللہ الرحمن، أسۍ چھِ یہِ چلاوان۔ بِلکُل حظ، تہٕ تۄہہِ نِش یژھو زانُن کہِ یِہٕنٛز دُنیٲیی تعلیٖم کوٚتامَتھ ٲس؟ یِمو اوس پوٚرمُت، تَمہِ ساتہٕ اوس نہٕ ییٚتہِ سکوٗل کینٛہہ، ترٛیٚیِمہِ یا ژوٗرمہِ تام تَمہِ ساتہٕ پوٚرمُت۔ ژوٗرمہِ تام۔ بیٚیہِ چھُ یِمو قرآن شریٖف پوٚرمُت، کریٖمہ نامہِ حق، یِمے تَمہِ ساتہٕ یِم فارسی کِتاب کینٛہہ پَجمَژٕ، بِلکُل۔ تہٕ باقٕے یُس یِمن کینٛژھا علم اوس، یہِ گوٚو یِمن أتھۍ، یہِ ہسا یہِ، بِلکُل حظ۔ أتھۍ۔ تَمہِ ساتہٕ کیٛاہ ٲس یِہٕنٛز حظ عمر، ییٚمہِ ساتہٕ یِم شٲعری مِزاجَس کُن لٔگۍ؟ یِم چھِ گۄڈٕ پٮ۪ٹھٕے ٲسمٕتۍ شٲعری کران۔ 14 وُہٕرۍ پٮ۪ٹھٕے چھِ یِمو، تَمہِ ساتہٕ چھُ اوسمُت یورٕ شخصی راج چھُ اوسمُت، کھسان چھِ ٲسمٕتۍ، تَتھ چھِ أسۍ وَنان بیگارِ۔ تَمہِ ساتہٕ تہِ چھِ ٲسمٕتۍ شُرۍ پٲٹھۍ تِمن بٲتھ وَنان تہٕ کران۔ یعنی یِمن چھُ بچپن پٮ۪ٹھے یہِ اوسمُت یہِ شٲعری ہُنٛد۔ پَتہٕ چوٗنٛکہِ ییٚمہِ ساتہٕ یِم پیٖر مُرشِدَن نِش گٔے، سۄ شٲعری گٔے پَتہٕ بدل آیَس کُن، پَتہٕ بَنے سۄ صوٗفی شٲعری۔ بِلکُل۔ نَتہٕ چھُ یِمن بچپن پٮ۪ٹھے اَمیُک رجحان اوسمُت صوٗفی شٲعری ہُنٛد۔ بِلکُل حظ۔ تہٕ تُہۍ ؤنۍتو اکھ کانٛہہ خاص سُہ صفت یُس زن جناب رجب حٲمِد صٲب رحمتہ اللہ علیہ سُنٛد، ییٚمہِ سۭتۍ زن یِم أکِس عام شخصیت نِش ٲسۍ کانٛہہ الگ شخصیت زاننہٕ یِوان۔ وٕچھ سا، یۄس صوٗفیت چھِ، یہِ چھِ الگٕے۔ بِلکُل۔ ییٚمہِ ساتہٕ یِم کٲنٛسہِ سۭتۍ تہِ ٲسۍ کَتھ کَران، اگر کانٛہہ یِم اَتٮ۪تھ اوس یِہُنٛد حِسابٕے اوس باسان الگ۔ یعنی کانٛہہ اوس وَنان، بہٕ ہسا زانہٕ یوٗت علم۔ یعنی وَنہٕ بہٕ ساروی کھۄتہٕ تھوٚد چیٖز، أمِس نِش PhD یِوان، MPhil یِوان، یعنی پروفیسر ٲسۍ یِوان۔ ییٚمہِ ساتہٕ تِم ٲسۍ یِمن سۭتۍ مُلاقات کران، تَتہِ ٲسۍ باسان تِم، نہ، یِہٕنٛز تعلیٖم چھےٚ، یہِ چھَنہٕ پوٗرٕ کِہیٖنۍ، یہِ چھِ خاص۔ یعنی اکھ پروفیسر أکِس، أسۍ وَنو اَتھ وٕنکیٚن کہِ وقتہٕ مُطٲبِق اَن پَڑھٕے، ترٛیٚیِمہِ یا ژوٗرمہِ جمٲژ تام یہِ گوٚو پوٚرمُت، یہِ گوٚو اَن پَڑھٕے۔ مگر اکھ PhD وول کَرُن أکِس ترٛیٚیِمِس جمٲژ ہٕنٛدِس نِش سرخم، تہٕ یہِ گٔے خاص۔ بِلکُل حظ۔ تُہۍ ؤنۍ تو، یِہنٛدِس دربارس منٛز سۄ کۄس کتھ چھِ یتھ زن زیادٕ پہم جناب ٲسۍ اہمیت دِوان؟ سۄ گٔے کتھ شریعت، طریٖقت، حقیٖقت، معرفت۔ شریعتس پٮ۪ٹھ ٲسۍ یہِ گۄڈٕ دِوان، شریعت منٛز درٛاے شریعت، اَمے منٛز درٛاو طریٖقت، حقیٖقت، معرفت۔ بِلکُل۔ یعنی یِمن نِش گوٚژھ آسُن با شرع، بِلکُل۔ با ادب، ادبُک اوس یِم ساروی کھۄتہٕ خاص خیال تھاوان، شریعتُک تھاوان خیال، بیٚیہِ گوٚژھ آسُن عملہِ ہُنٛد، یعنی اَتہِ گٔژھ نہٕ ژھڑے کَتھٕ نہٕ کینٛہہ۔ یعنی اگر یہِ کٲنٛسہِ طٲلبَس اوس کانٛہہ کَتھ وَنان، یوٚتام نہٕ سُہ عملی طور سۄ پَکنایہِ ہے، توٚتام وَنہِ ہا سُہ A وَنیونَس، B وَنہِ ہا سُہ توٚتام کینٛہہ۔ بِلکُل۔ آ، یہِ اوس یِمَن یہِ خاص۔ تہٕ یُس زَن یِہُنٛد عیال اوس، تَمِچ ؤنۍ تو تُہۍ تھوڑا۔ عیال اوس یِمَن، ییٚمہِ ساتہٕ یِمَن خانٛدر اوس کوٚرمُت، سُہ اوس کینٛژَس ٹایمَس یِمَن روٗدمُت، پَتہٕ اوس تَتھ طلاق سَپُدمُت۔ تِکیٛازِ أمۍ اوس گۄڈَے نہٕ مونمُت گَرِکٮ۪ن خانٛدر کَرُن کینٛہہ۔ پَتہٕ اوس یِمو أمِس دَباو ترٛوومُت، کوٚرمُت سُہ خانٛدر۔ پَتہٕ زاے تٔمِس اَکھ کوٗر، ییٚمِس حاجرہ چھُ ناو، یۄس مےٚ موج چھِ۔ بِلکُل۔ تہٕ پَتہٕ گوٚو تَتھ طلاق، اَکوے کوٗر اوس تٔمِس تہٕ أنٛدی چھِ أسۍ بَچہِ۔ بِلکُل، یعنی تُہۍ چھِو کورِ ہِنٛدۍ یِمَن؟ بِلکُل، بِلکُل۔ بِلکُل حظ، تہٕ تۄہہِ نِش یَژھو زانُن، یُس زَن یہِ عُرسہِ مُبارک مَناونہٕ آو، اَتھ مُتعلِق ؤنۍ تو تُہۍ۔ عُرسہِ مُبارک چھُ اَصلی أسۍ مَناوان اُہُنٛد 2 اپریل، چوٗنٛکہِ یہِ اوس ماہِ مُبارک 2 اپریل، تہٕ اس لیے ییٖتِس کالَس نہٕ واپَس سُہ تَمہِ منٛز نیرِ، تہٕ اَمہِ دۄہ چھِ یِم وِصال سَپٕدمٕتۍ۔ یومِ وِصال چھُ یِوان تِہُنٛد مَناونہٕ، تہٕ اَتھ منٛز کٕم کٕم چیٖز چھِ سَپدان؟ تَتھ منٛز چھُ یی سَپدان کہِ اَکھ چھِ أسۍ پانہٕ ؤنۍ سٲری کَران مُلاقات اَتھ دۄہَس پٮ۪ٹھ۔ بِلکُل۔ تہٕ باقٕے گوٚو یِمے ختمات معظمات، دروٗد اذکار، باقٕے، بیٚیہِ گٔے راتَس پَتہٕ محفِل سماع۔ بِلکُل حظ، تہٕ یہِ عُرسہِ مُبارکُک مُدعا و مقصد، کانٛہہ خاص میسیج یۄس زَن لُکَن تام، یُس زَن یہِ سالانہ عُرسہِ مُبارک چھُ یِوان مَناونہٕ جنابَن ہُنٛد، اَمیُک کانٛہہ خاص مُدعا و مقصد کیٛاہ چھُ؟ بوٗزِو حظ، أسۍ چھِ اَمہِ برونٛٹھ تہِ مَناوان 16 اپریل۔ بِلکُل۔ وجہ اوس یہِ، دَپان اوس یہِ اَسہِ مرشِد، بارہمولہُک چھُ یہِ ہسا یہِ طٲلب مےٚ، اسلام آبادُک چھُ مےٚ طٲلب، شُپینُک چھُ طٲلب، واریاہَن دوٗر اَندَن ہِنٛدۍ چھِ طٲلب۔ اَمہِ ساتہٕ ٲسۍ یِم پانہٕ ؤنۍ مُلاقات کَران۔ بِلکُل۔ یعنی یہِ چھُ گۄڈٕنیُک چھُ اَتھ کہِ یِم دوس پانہٕ ؤنۍ، یِم بارٕنۍ پانہٕ ؤنۍ اَمہِ دۄہ مُلاقات کَرُن، اَکھ أکِس زانُن۔ تہٕ اَمہِ پَتہٕ اوس پَتہٕ یہِ، یُس اَسہِ سون پیٖر اوس رجب حٲمِد، یہِ اوس پَتہٕ رٲتھ کیُتھ وۄتھان تہٕ یہِ اوس پَتہٕ یِہوٚے وعظ و نصیحت کَران۔ خاص مُدعا چھُ اَتھ منٛز یِہوٚے وعظ و نصیحت، بیٚیہِ پانہٕ ؤنۍ مُلاقات، سَمُن۔ یہِ چھُ اَتھ منٛز خاص مقصد۔ بِلکُل حظ، تہٕ یہِ عُرس مُبارک مدِ نظر تھٲوِتھ کیٛاہ روزِ لُکن تامَتھ میسیج کہِ رجب حٲمِد یۄس زَن شخصیت ٲس، اکھ مشہوٗر معروٗف شخصیت سانہِ وادی کٔشیٖرِ اندر، کیٛاہ میسیج روزِ تۄہہِ یہِ شخصیت مدِ نظر تھٲوِتھ؟ یُس زَن اُہٕنٛز میسیج چھِ، سۄ چھِ أہٕنٛزِ شٲعری منٛز۔ بِلکُل۔ یُس زَن حٲمِد صٲبٕنۍ یۄس یہِ میسیج چھِ، سۄ چھِ أہٕنٛزِ شٲعری منٛز۔ مساوات، شریعت، طریٖقت، سٲلِم کینٛہہ۔ یعنی دیٖن چھُنہٕ ترٛاوُن کینٛہہ، دیٖنَس پٮ۪ٹھ چھُ پَکُن، دیٖنہٕ منٛزٕے نیرِ سٲلِم کینٛہہ۔ بیٚیہِ پانہٕ ؤنۍ مساوات، یعنی اَتٮ۪تھ چھُنہٕ لۄکُٹ تہٕ بوٚڑ، أمیٖر تہٕ غریٖب، کرٛہُن تہٕ سفید، نہ، اَتٮ۪تھ چھِ مساوات۔ ییٚتٮ۪تھ یی أمیٖر تہِ، أمیٖر تہِ کھیٚیہِ غریٖبَس سۭتۍ۔ یہِ حظ چھُ ساروی کھۄتہٕ بوٚڑ میسیج چھِ اَتھ منٛز یِہوٚے مساوات۔ بِلکُل۔ مساوات گژھِ دوٗر گژھٕنۍ، اِنشاء اللہ رحمان۔ یہِ چھِ سٲنۍ تہِ میسیج۔ بِلکُل حظ، ییٚتٮ۪ن أسۍ نظر ترٛاوو، یِہٕنٛز واریاہ زیادٕ کِتاب تہِ چھِ چھپیمژٕ، مارکیٹَس اندر تہِ موٗجوٗد، تہٕ لُکھ چھِ بَڑٕ شوقہٕ سان تِم پَران۔ اَتھ مُتعلِق کیٛاہ روزِ تُہُنٛد راے؟ بِلکُل، تِم، یہِ ہسا یہِ، تِمن چھُ پرنہِ ضروٗری، کیٛازِ أتھۍ منٛز چھِ تِہنٛز میسیج۔ اگر أسۍ وٕچھون کانٛہہ صوٗفی شٲعر زانون، بِلکُل۔ أہنٛز زندگی کیٛاہ چھِ، أہنٛد علم کیٛاہ چھُ، أہنٛز عمل کیٛاہ چھُ، تٕہنٛز شٲعری گژھِ پرٕنۍ، أتھۍ منٛز ننہِ۔ کیٛازِ اکھ غزل اکھ ونہٕ بہٕ تُہُنٛد معموٗلی یِتھے پٲٹھۍ، افسوٗس دُنیا یُس زن سارنٕے چھُ پتہ۔ بڑٕ مشہوٗر۔ اگر أسۍ أتھۍ پٮ۪ٹھ پکو، افسوٗس دُنیا کٲنٛسہِ نہٕ لوٚگ سمسار سۭتی، پتہٕ لاکن وٕچھ تہٕ کم کم مزار وٲتی۔ پتہٕ وٕچھ لاسٹس چھِ ونان رجب حٲمدس سُلہِ یِم درٛاے مجلس وٲتی۔ بِلکُل۔ عجب عملہ کرتہٕ آسکھ عٲرفن سۭتی۔ یعنی سُلہِ وۄتھُن گوٚو نہٕ یہِ نِندرِ، نہ، سُلہِ وۄتھُن گوٚو جوٲنی منٛزٕے خۄدا سارُن۔ بیدار گژھُن۔ سُلہِ وۄتھُن گوٚو جوٲنی منٛزٕے خۄدا سارُن، اللہ تعالیٰ ہَس نزدیٖک جوٲنی منٛزٕے گژھُن۔ بِلکُل، بِلکُل۔ سُے گوٚو رجب حٲمدس سُلہِ یِم درٛاے مجلس وٲتی، عجب عملہ کرتہٕ آسکھ عٲرفن سۭتی۔ یعنی جوٲنی منٛزٕے یَتھ زَن حضور صلی اللہ علیہ وسلم تہِ فرموو، مےٚ ہسا چھُ ساروی کھۄتہٕ ٹوٹھ یُس جوٲنی منٛز توبہٕ چھُ مےٚ، یہِ ہسا چھُ پیغمبری ہُنٛد۔ بِلکُل، بِلکُل۔ کیٛاہ؟ بِلکُل حظ۔ تہٕ یِتھ کٔنۍ ناظریٖن محترم، یِمو فرموو اکھ کتھ تہِ، چوٗنٛکہِ قرآنِ مجیدس تہِ اندر تہِ یہِ درج، ییٚمہِ ساتہٕ زن کانٛہہ انسان پزِ دِل چھُ توبہٕ کران، یُس زن مشرق پٮ۪ٹھ مغرب تام چھُ اللہ تعالیٰ یِم تہِ زن عذابس چھِ آسان، مشرق پٮ۪ٹھ مغرب تام چھُ سُہ عذاب تھوٚد تُلان۔ یہِ بڑٕ خوشی سان کہِ میون یُس زن بندٕ چھُ، یہِ نوجوان بندٕ، یہِ چھُ توبہٕ کران۔ تہٕ ناظریٖن محترم، یہِ زن یِہنٛز حالات زندگی، امہِ علاوٕ، چوٗنٛکہِ اگر ؤنۍ تو تُہۍ، کرامات چھا یِہنٛز یُس تۄہہِ؟ کرامات چھِ واریاہ، تِم ہٮ۪کو نہٕ یِتھ پٲٹھۍ ؤنِتھ کینٛہہ۔ بوٚڑ بارٕ کرامت چھِ یِہوٚے وَنہٕ بہٕ، یہِ چھِ بٔڑ کرامتٕے کہِ تھٔدۍ تھٔدۍ افسر، بِلکُل۔ PhD، IAS، IPS، KAS، أکِس اَن پَڑھس نِش یِنۍ، اَتٮ۪تھ اُہُنٛد مانُن، اَتٮ۪تھ بیعت کَرٕنۍ، یہِ چھِ کرامتٕے اَکھ۔ بِلکُل۔ یا وٕنکٮ۪ن ییٚتٮ۪تھ ییٖتۍ لُکھ جمع گژھٕنۍ، نَتہٕ چھُ سوٚترٕ چھُ 600 چوٗلہٕ، ساسہٕ بٔدۍ لُکھ چھِ ییٚتہِ وٕنکٮ۪ن دفن۔ بِلکُل۔ مگر یہِ تہِ چھِ اَکھ بٔڑ بار کرامت اَکھ، کہِ ساسہٕ بٔدۍ لُکھ چھِ وٕنکٮ۪ن ییٚتٮ۪تھ جمع۔ بِلکُل۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ کرامت۔ بِلکُل حظ۔ یَتھ دۄہَس پٮ۪ٹھ ساسہٕ بٔدۍ لُکھ جمع گژھنٕے چھِ اَکھ کرامت اَکھ۔ بِلکُل۔ گوٚو کیٛاہ تام خاص شخصیت چھےٚ یہِ۔ بِلکُل حظ۔ ہنٛگہٕ تہٕ منٛگہٕ چھِنہٕ أسۍ ییٚتٮ۪تھ جمع گژھان کینٛہہ۔ یہِ تہِ گٔے بٔڑ کرامت۔ تہٕ خاص طور پر یِم زَن یِہِنٛدۍ مانَن وٲلۍ، زانَن وٲلۍ یا یَتھ دربارَس منٛز یِوان چھِ، چیٖز مدِ نظر تھٲوِتھ یا کُنہِ تہِ چیٖز مدِ نظر تھٲوِتھ آسن نہٕ یور ہیٚکمٕتۍ وٲتِتھ کینٛہہ، تِمن خٲطرٕ کیٛاہ روزِ خاص پیغام یُس زَن یہِ عُرسہِ مُبارک مدِ نظر؟ تقریٖباً یِم تہِ چھِ، تقریٖباً چھِ سٲری یِوان۔ وۄنۍ یُس نہٕ وٲتِتھ ہیوٚک، بِلکُل۔ اِنشاء اللہ سُہ روزِ سانٮ۪ن دُعاہن منٛز۔ بِلکُل حظ۔ تُہنٛدِ خٲطرٕ چھِ أسۍ یِہوٚے دُعا کران کہِ پروردگار کٔرِنۍ تٔمِس تہِ دستگیٖری تہٕ اَسہِ تہِ کٔرِنۍ دستگیٖری۔ بِلکُل حظ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تہٕ ناظریٖن محترم، یِم ٲسۍ یہِ زَن تِہنٛدے خاندانَس سۭتۍ چھِ تعلُق تھاوان۔ تہٕ ناظریٖن محترم، یہِ وٕچھوٕ تۄہہِ یِہٕنٛز کرامات، تہٕ اَمہِ علاوٕ وٕچھوٕ تۄہہِ سۄ چھِ اَکھ شخصیت یۄس پوٗرٕ سانہِ وادی کٔشیٖرِ اَندَر مشہوٗر تہٕ معروٗف چھِ۔ تہٕ اَمہِ علاوٕ یُس زَن سُہ سبق چھُ، اِنسٲنیتُک سبق، یَکسٲنیتُک سبق، سارنٕے یارَن دوستَن خٲطرٕ، سانٮ۪ن نوجوانَن خٲطرٕ، یُس زَن وِزِ وِزِ ترٛاوان چھِ۔ ناظریٖن محترم، اگر تُہۍ یہِ ویٖڈیو سانہِ یوٗٹیوٗب چَنلہِ وایِس آف صوٗفیٖزمَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ أسۍ چھِ یِتھی اَپڈیٹٕس تۄہہِ تام واتناونٕچ مُمکِن کوٗشِش کران۔ تہٕ ناظریٖن محترم، دِیِو اِجازت، مےٚ سۭتۍ چھُ میون کیمرا مین، تہٕ دِیِو اِجازت۔ السلام علیکم۔